دبن دوہا بنیو یلیم اکی دو صبحن پت بیادار گسیا یلیم بیادار گسین یم ایلو ہی اما یہندن مکانن منش عجیب و غریب آواز ایوان عجیب و غریب آواز یہندن مکانن مز ایوان لوگ گئی پریشان ہیں یتیا یہندو کارو مز آواز عجیب و غریب ایوان یلی ہن مکان آئی کھولن یلیم درواز دار آئی کھولن اکی وشک اندر کن ایک طرف پنز بیہت بیک طرف سور بیہت قرآن مجید اس من چورب فرماون وجعل منهم القردة والخنازير می استموم از بعض بنیمت بندر تا بعض اسم بنیمت سوار احیل سازی تو شا پتا بندر تو سوار کم اسمیت بناون بندر از بنیمت اللہ تعالی ہم تین سری نو جوان تیم اس پنز امیت بناون یعنی اللہ تعالی پنس گهر اس پر چیو ون اللہ تعالی دی نجات تمیش یمیہین نب جوان اس تمن بنائے اللہ تعالی ہن بندر تمن بنائے پنز اللہ تعالی ہن یم یہند بزرگ اس تمن بنائے اللہ تعالی ہن سوار وعلیکم ورحمت اللہ وبرکاتہ ان الحمد للہ نحمده ونستعینه ونستغفر ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدى محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم قال الملأ الذين استكبروا من قومه لنخرجنك يا شعيب لنخرجنك يا شعيب والذين آمنوا معك من قريتنا أو لتعودن في ملتنا قال أولو كنا كارهين اللهم صل على محمد وعلى آل محمد
كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم اشفنا واشف أمراض الهازرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اگرچہ بت ہے جماعت کے آستینوں میں، اگرچہ بت ہے جماعت کے آستینوں میں، مجھے ہے حکم عزاں لا الہ الا اللہ کیا ہے تو نے متاع غرور کا سودا، کیا ہے تو نے متاع غرور کا سودا، فریب سود و زیاں لا الہ الا اللہ. یہ دور اپنے براہیم کی تلاش میں ہے، یہ دور اپنے براہیم کی تلاش میں ہے. سنم قدا ہے جہاں لا الہ الا اللہ. حمد و ثنا بزرگی و برتری اللہ تعالی حق سزاوار، درود و سلام سن برذات اقدس جناب محمد الرسول اللہ صلی اللہ علیہ وسلم، یم اللہ تعالی ہن اسکن مبعوث فرمائے، اللہ تعالی ہن کرتمن متعلق اعلان. لقد كان لكم في رسول الله أسوة حسنة. نبي عليه الصلاة والسلام تهند خطر بهترين نمون، تهند خطر كامل أسوة كامل نمون. الله تعالى واتن إن بالخصوص يم مجلسين طرف بالأموم تمام مسلمان هن طرف درود وسلام برزات أقدس خير الأنام حضرت محمد الرسول الله صلى الله عليه وسلم. اللهم صل وسلم على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا. حمد و ثنا درود و سلام بعد قرآن مقدس کے نئی پارو خلاص کر بیان، اس میں آیت تلاوت کر خطبہ مسنون اس اندر نئی پارو آغاز شو امی آئے مبارک ست سب. اللہ تعالیٰ شو فرماون، قال الملأ الذين استكبروا من قومه لنخرجنك يا شعيب والذين آمنوا معك من قريتنا أو لتعودن في ملتنا قال أولو كنا كارهين. أخ أهم نقط شكرا لمجيد كرن بايا ترچیز ش انسان سندر تکبر غرور تو گمنڈ پد کر برائے کرم تھجو توجہ ترچیز شکس انسان سندر تکبر غرور تو گمنڈ کرن پر
نمبر اك مال دري نمبر ز خاندني جاه قوت نمبر 3 اقتدار يم ترى چیز شاكس انسان سندر تکبر گمنت غرور پد کر مال دري خاندني جاه قوت اقتدار قرآن مقدس چی آیت اس میں خطبہ مسنون اس میں تلاوت کر نیم پاروک آغاز ان آئے مبارک سچو سبدن اللہ تعالیٰ فرماون دپن یووی لوکو یعنی مالدارو خاندانی جاہ و قوت تھون والو تو یمن نش اقتدارو اس یووی لوکو ون مین اس پاغمبر حضرت شعیب علیہ السلام و سلام کیا ونس ای شعیب علیہ السلام هرگز یہ دعوت دین بند کرخن شعیب علیہ الصلوۃ والسلام اس رب سند توحید اج دعوت دیو تیمس رب سند کنی رج دعوت دیو یمنوکون شعیب علیہ الصلوۃ والسلام اے شعیب علیہ السلام اگر اس یہ دعوت دین بند کرخن تیل تھو یاد اس کڑ ہوس پن بستی مز نبر سدی موین اس بستی مز روزن کی تو تام دموين بستی مز روزن کی جو تام نہ اخ یہ دعوت تراو بے یو تام نہ پنن آبا و اجداد ہندس طریقس پٹ واپس لوٹ شعیب علیہ الصلوۃ والسلام یلی بستی والن ہن زی قاف بوز تیمون واپس بستی والن بستی اندر روزن والو امک مطلب گو تو شو میں مذہبی جبر کر تیل ون تو میں اللہ تعالیٰ سندے پاس نفسی سا آزادی کود گئی ہرگا توی میں ونن چھو دعوت دین تراو آبا و اجداد ہندس دینس پیٹھ لوٹ واپس میں ونیو تیل کود گئی نفسی سا آزادی ام پتون شعیب علیہ السلام و سلام انتمن برمالا یہ چھے کس موحد مسلمان سے نشنی آسا یہ شو ڈنکے کی چوٹ میں برملا شیئے صداقت کا اعلان کر شعیب علیہ السلام ان بستی والد بستی اندر روزن والو تو شو میں دم کی دی ان بستی منز کڑھوت یاد تھے جو اللہ تعالیٰ سندی فضل سید ان یشاء اللہ ربنا رب سندی فضل سید نتراو اس یہ دعوت نلوٹو اس آباو اجدادن ہندیز دین سندر واپس نلوٹو اس تا طریق اس کن واپس رب سندی فضل سوئی تا سندی یسن سوئی یلی بستی والن باشو شعیب علیہ السلام اس پر گونا امی دمکی ہن تو ہن تی آسن ایمو کور مشور پانو گئی ایمو کور مشور پانو گئی کیا ونخ ایمو ان قوم سوری بولائی بستی انک سوری بولائی ام پت ونک بستی والن وقال الملأ الذين كفروا من قومه لئن اتبعتم شعيبا انكم اذا لخاسرون شو دوخ کت پر شو دینے یو یمو ون بستی والے بیک بستی اندر روزن والو اگر تو اتباع کرو شعیب علیہ السلام تو سلام اگر تو پت پت پکو حضرت شعیب علیہ السلام تو سلام اگر تسن دعوت کرو قبول اگر تسن دعوت کرو قبول اگر عقیدہ توحید کرو قبول تل تھزو یاد انکم اذا لخاسرون تل تھزو یاد ان قریب اسو تو ساری خسارت ولن والن مس تو یہ ستلو خسارت تکیا جی شعیب علیہ الصلوۃ والسلام سندس قومس متعلق چھ اس پتہ تم اس ناپ تول اس مز کمی کر تم اس مین نست تول اس مز کمی کر اوی ون بستی والن تمو اگر شعیب علیہ الصلوۃ والسلام سن دعوت کی قبول انکم اذا لخاسرون تو گس کو نقصان خسار اس مز پیو کیا اس پیو خسار اس مز ام سن دعوت قبول کرن پتہ ہے کیوں ناپ تول سندر کمی کر ام پتہ ہے کیوں بد دیانتی کر ام پتہ ہے کیوں بے ایمانی کر یہ تو ام سن دعوت قبول کریو بد دیانتی کی مکلے بے ایمانی کی مکلے ناپ تول سمز کمی کی مکلے قرآن چھو اہم نقطہ بیان کر رہا ہے
قرآن چھو اصل بیان کرن دپن پرہ زمان اس منز چھ مفاد پرست دنیا پرست لوخ حق اس خلاف روز میت پرہ زمان اس منز چھ مفاد پرست اور دنیا پرست لوخ یم چھ ہمیش حق اس خلاف روز میت یمو چھن حق زہن قبول یمو چھن زہن حق قبول کرن بیشی مو حق اس اپوزیشن دوہے کرن یہ چھ قرآن کرن بیان یہ مفاد پرست آسن یم چھ ہمیش حق اس اپوزیشن کرن یم چھ ہمیش حق کس مقابل اس مز کھڑا گا چھا تکیازی تم چھ زانن اپ زیور چل نسوہن کار کھان بد دیانتی ورہ ہک نسوہن کار کھان چلت کی بے ایمانی ورہ ہک نسوہن کار کھان چلت کی یہ قرآن کرن بیا مگر یہ غلط فہمی ہے اور شعیب علیہ السلام تو اسلام سے اس قومت سے اس یہ غلط فہمی تم ایسے دپن یو تام نے اس پنس کاروبار اس مز اپز ونو بے ایمانی کرو بد دیانتی کرو سون داو پی چلن سون داو پی چلن یم لوخ اس اخلاق و دیانت کے اصولن خلاف پن ان کاروبار کر مگر اش وشن یمو اخلاق و دیانت کے اصولن پر کاروبار کر تمن دس اللہ تعالی ان ور زیادہ ترقی تم تاجر پھل رائے تو پھول رائے اللہ تعالی تاریخ اس منزل مثال امت چ موج حضرت خدیجہ تل کبرا رضی اللہ تیمو کر امانت دری تا دیانت دری ہندن اصولن پر کاربار تیمو اس بڑ تج سانی موج اس بین الاقوامی سطح اس پر تجارت خلیفہ اول حضرت ابو بکر صدیق رضی اللہ عبد الرحمن بن عوف رضی اللہ عثمان غنی رضی اللہ یم اس امانت دری تا دیانت دری ہندن اصولن پر کاربار چلا بے ایمانی اس نے ہندس کاروبار اس بد دیانتی اس نے ہندس کاروبار اس تم باوجود دت اللہ تعالی ہنی من کثیر فہید رب دی انسان ان تجار ان تفہید بوسس عرض کرن یم ون بستی والن اگر شعیب علیہ الصلوۃ والسلام سنس دعوت کرو قبول تل تھجو یاد تو تلو خسار پتہ کیوں نہ بد دیانتی کرت کی بے ایمانی کرت کی ام پت بڑکے یمو لوخ حضرت شعیب علیہ الصلات والسلام اس خلاف سوری بستی گئی شعیب علیہ الصلات والسلام اس مخالف یہ شو از دی گسن یل کا حق پرست چھو کھڑا گسن امی سری لوخ اپو شرس مس کھڑا گسن یل کا حق بیان کرن ول چھو کھڑا گسن یل کا رب سن توحید بیان کرن خاطر چھو کھڑا گسن یل کا رسول کریم علیہ الصلات والسلام سن فرمان بیان کرن خاطر چھو کھڑا گسن ام سنس اپو شرس من چھ ہت بید نفر کھڑا گسن مگر امس پز نہ زہن گابر امس پز نہ زہن کھوہ کیوں کیا قل جاء الحق وزح الباطل ان الباطل كان زهقا حق شو ظاہر گا حق شو بمثل آفتا اور بے ایمانی بد دیانتی شو اپ تا اپ شو بمثل تلکا تو آفتاب یل روشن چھو گسن یہ تلکا تو شو پانی ویگلت شو پانی ویگلت گسن یمو بڑکو ساری بستی شعیب علیہ الصلوۃ والسلام اس خلاف یل بستی ساری شعیب علیہ الصلوۃ والسلام اس خلاف بڑکے ام پت چھو اللہ تعالی سند قانون چھو یہ یل مجتمع طور اجتماعی طور کہ بستی شے اللہ تعالی سند اس پیغمبر جٹلاون رب چھو پتت کو مس پٹ پنن عذاب نازل یوتا ترقی یافت قوم آسن باوجود یوتا متمدن قوم آسن باوجود یوتا مالدار قوم آسن باوجود مٹائیم اللہ تعالیٰ ہن تک بار زن تی اوسن روئے زمین اس پر یہن نامو نشان یہ سوری قومی مٹو ذات ذل جلال حضرت اللہ جل شان ان پت کر اللہ تعالیٰ ہن کائنات اسمز پنون اخ سنت جاری یلی قوم مٹو اللہ تعالیٰ ہن ربن کر کائنات اس مز پنن اخ سنت جاری برابر روز قیامت کے صبح تام یہ سنت قائم تے دئی یہ سنت کیا ہے اس ربن جاری کو اللہ تعالیٰ فرماو وما ارسلنا فی قرية من نبی الا اخذنا اهلها بالبأساء والضراء لعلهم يدرعون یلی کا بستی یا کن شہر لوک اجتماعی طور مجموعی طور یلی کنی بستی ہن لوک یا کنی شہر اک لوک کسی پیغمبر سنز دعوت چھ جتلاون یلی مجموعی طور
بستي والي يا شهر والي پاغمبر سنس دعوت جتلائن رب العالمين چو لقيت لقيت حلق حلق عذاب سوزنت قومس ات شهرس ات بستي يم لقيت لقيت يم حلق حلق عذابات چو الله تعالى اي موجب سوزن تاكي يه بستي اي باز يه قوم اي باز يه شهر اي باز ام پت يلي شهر يه قوم يه بستي باز چنه وقت ام پت چو رب ات بستی خوشحالی عطا کر سنت بوزو کیا شو یلی مجموعی طور کا قوم پیغمبر سے دعوت چھ جٹلاون رب چھ لکٹ لکٹ عذابات سوزن تاکہ یہ قوم ای باز یلی باز ای رب شیمن خوشحالی دیور باغاتن ہز خوشحالی عیالش خوشحالی اولادن ہز خوشحالی تجارتش خوشحالی اور یہ خوشحالی چھ یمی کتھنز علامت آسن کی بیخوتی ہندس حالت اس مزرائت ونی منزات ذل جلال حضرت اللہ جل شان یم چھ پت بیخوب گاتھن اور ات بیخوتی ہندس حالت اس مزرائت پت یمن اللہ تعالی رٹن پنس عذاب اس مز رب بچائن پن عذاب نش آمین یا رب العالمین نیم پاروک آغاز چھ امی مضمون سید گاتھن ام پت چھو اللہ تعالیٰ درمیان اس مز تذکر کرن حضرت موسیٰ اور فرعون سر علیہ السلام موسیٰ علیہ السلام فرعون سن واقع شو ام پت اللہ تعالیٰ درمیان اس مز بیان کرن تہون کس بیان کرن رب فرماون شعیب علیہ السلام سن تذکر پت دبن ام پت سوز بے بیاغ پنن جلیل و قدر پیغمبر علیہ السلام یعنی سیدونا موسیٰ علیہ السلام موسیٰ علیہ السلام سوز میں فیرونس نش میں دب میں سی موسیٰ علیہ السلام گست فیرونس بروکن کر صداوت پیش تم اس بروکن کر رب سن توحید پیش موسیٰ علیہ السلام آئی فیرونس بروکن ام پت کرو کی من بروکن اللہ تعالی سن توحید پیش یہ من بروکن کر توحید اش دعوت پیش فیرونن جھٹلو یہ شای سر نہیں پتا ام جھٹلو یہ دعوت بلکہ جو تم موسیٰ علیہ السلام اس پر الٹے الزام ام جو تم موسیٰ علیہ السلام اس پر الزام تو کیا اد دور اس مزوس جادو گری ہوند رواج عروج اس پر ام جو تم موسیٰ علیہ السلام اس پر الزام دبن موسیٰ علیہ السلام چنہ ادھ باللہ جادوگر ام دو پرب سن پاغمبر شو جادوگر نہ ادھ باللہ لکھ کرن جمع دپنک بھاسا دیم ہوتوئی حق تو بیتل دیم ہوتا ہے بو واضح کرت دوت تو آپ دیم ہوتا ہے بو واضح کرت امین شہر ایک بڑ بڑ جادوگر پر نسبہ لسنس دبنا بدیم ثابت کرت موسیٰ علیہ السلام چھو جادوگر یہ ناسا شن پیغمبر اسی دعوت چھو دیون اسی پن نیزے ہنی دعوت پیش کر یہ شن کہاں پیغمبر کے قرآن مجید اس من چھو رب فرباور دبن پھراؤن انکر شہر ایک سری بڑ جادوگر جمع ام پتیل جادوگر دربار سندر آئی موسیٰ علیہ السلام تیاؤں رب سن جلیل و قدر پیغمبر یہ تیاؤں یلی موسیٰ علیہ السلام بے جادوگر محل سندر آئی جادوگر لگ موسیٰ علیہ السلام اسمن ای موسیٰ علیہ السلام سترائے کھا گوڑ پنن جادو کین اس تراؤں سہائے کھا گوڑ پنن کرتاؤں کین اس ہاؤں موسیٰ علیہ السلام انہوں نے قال علقو تو اے ہوئی تو اترا یو گڑ پنو کیا شو پہیش قرآن مجید اس من چھو رب کرن بیان دپنیمو جادوگر اترائی رز موسیٰ علیہ السلام الباسے یم پکوین صرف جادوگر اترائی رز پتھر موسیٰ علیہ السلام الباسے یم چھو پکوین صرف یہ موسیٰ علیہ السلام اس چھو پکوین صرف باسے قرآن مجید اس من رب کرن بیان دپنیمین اس پیغمبر از گابیو دل چونکہ خوف اس تیم اقسام چھنا خوف کیو اقساموں مل چھو یہ قسم جائز خوف تبعی تبعی خوف چھو جائز انسان وہ چھو اچانک سہو چھو بروک کرنے ہاپو پوچھ بروک کرنے امیز گز دل اسمز خوف یہ خوف چھو جائز خوف العبادہ یعنی اللہ تعالیٰ حس علاو بدل کوئسن خوف تو سو خوف چھو حرام پت سو کوئس بزرگ سند ایستن کوئسے قبری ویل سند ایستن کوئسے مرد سند ایستن بونی ہون برانو کوئستن خوب بطور عبادت اختیار کرن یہ گس کھلی ساسن ذات ذل جلال حضرت اللہ جل شان رب صلاح ہوگا اس نے خوب کس من رود سوال طبعی خوب شو جائز موسیٰ علیہ السلام از گابریو دل ام اس باعثے رز پکو انصاف ام تل چو فکر تارن جادو چو اثر کر تلی باعثے وقت کس پاغمبر اس رز پکو انصاف جادو چو اثر کر
علماء چھ فرماون جادو چھ ژورن چیزن پیٹھ اثر کران. نمبر اکھ، جادو چھ انسان سندس دماغس پیٹھ اثر کران. نمبر زٕ، جادو چھ انسان سندس جسمس پیٹھ اثر کران. نمبر ترے، جادو چھ انسان سندس دلس پیٹھ اثر کران. نمبر ژور، جادو چھ انسان سندن چشمن پیٹھ اثر کران. دلیل چھ ژوروٕنی ہنز موجود. گۄڈنِچ دلیل، جادو چھ دماغس پیٹھ اثر کران. اتھ چھ دلیل محمد رسول اللہ صلی اللہ علیہ وسلم یل سحر کرن آو، یل تمن جادو کرن آو، تم چھ پانے کرن بیان، دپن اسہ اس کنا چیز کرن تنول، پتہ اس تو روزن یاد اس کور تنول کہ تنول چھ کرنے اسہ اس کیوں سے گرواجنی نش گسن ام پتہ اس مشرب سبدن اس گیا امس گرواجنی نشکن اس چھ وین گسنے ام تل تر فکر جادو چھ دماغس پٹ اثر کرن چھ دماغس متاثر کرن کشیر من چھ آزی جادو سلسل زیادہ ہمساین بنو مکان بیس ہمسایے چھن خوشی ون دپن کرو جادو ہمساین ان گئی بیس چھن خوشی ون ہے کرو سا سحر ہمساین کر ترقی امس دت اللہ تعالی ہن باغاتن ہن ترقی امس دت اللہ تعالی ہن تجارت ترقی بیس چھن خوشی ون حالانکہ مسلمان سن شی وچھ اگر امس مسلمان بیس نش ترقی وچھ یہ گژھ اللہ تعالی ہس ام سن خاطر برکتک دعا منگل یل ام سن خاطر برکتک دعا منگی یمس تہ کری برکت ذات ذل جلال حضرت اللہ تعالی شیخ خزان وسی مگر سنس دلس من حس دکنار کینکنار بغزکنار عداوتکنار اس امی نارن کھمت سن دل چھ پھٹنس قابل ول سنس دلس من صرف عداوت بغز حسد نفرت کین کس اس اشن خوشی ایون سون مسلمان بوئی کیا کر ترقی اس گسو خوش گسے یل اس پنن بوئی وچھون ترقی اس گسو خوش گسے دماغ چھ جادو سۭتۍ متٲثر گژھان دلیل چھ یہے جادو سۭتۍ چھ جسم تہِ متٲثر گژھان جسم چھ بیمار گژھان علماء چھ فرماون انسان ہیٚکہِ مٔرِتھ تہِ امہِ سحر سۭتۍ یہِ سحر واتنایہِ أمِس سیٚدِ سیوٚد کمرے منٛز نمبر ترے جادو سۭتۍ چھ دل تہِ متٲثر گژھان یفرقون بین المرء وزوجہ ہاروت ماروت تِم ٲسۍ دۄن بٲژن درمیان جُدٲیی تِم ٲسۍ دۄن بٲژن درمیان جُدٲیی ترٛاوان تِم ٲسۍ تِہنٛدۍ دِل مُتٲثر کران تِم ٲسۍ خانٛدارس خانٛدارنہِ نِش مُتنفر کران خانٛدارنہِ خانٛدارس نِش مُتنفر کران امے جادو سۭتۍ یہِ چھُ دۄن بٲژن تہِ جُدٲیی ترٛاوان امہِ جادو کہِ ذٔریعہٕ گوٚو یہِ چھُ دِل تہِ مُتٲثر کران نمبر ژور جادو چھُ چشمہٕ تہِ مُتٲثر کران موسیٰ علیہ السلامس برونٛہہ کَنہِ ترٛایہِ جادوگرو رزٕ موسیٰ علیہ السلام تہٕ وسلامس باسے یِم پکوٕنۍ یہِ چھُ چشمہٕ تہِ مُتٲثر کران علماء چھِ فرماوان دپان دُنیاہس منٛز چھُ واریاہ ضرر رسا چیٖز یِمن منٛز تھوڑا بہت نفع چھُ یِتھ پٲٹھۍ اللہ تعالیٰ چھُ شرابس تہٕ زارس متعلق ونان دپان اتھ منٛز چھُ تھوڑا بہت نفع مگر زیادٕ چھُ اتھ منٛز نۄقصان گوٚو ییٚلہِ کُنہِ چیٖزس منٛز نۄقصان غٲلب آسہِ اگر تتھ منٛز تھوڑا بہت نفع تہِ آسہِ شریعت چھُ دپان یہِ چیٖز چھُنہٕ جٲیز تُہنٛدِ خٲطرٕ کیازِ اتھ منٛز چھُ نۄقصان غٲلب مگر دُنیاہس منٛز چھِ واریاہ ضرر رسان چیٖز یِمن منٛز تھوڑا بہت نفع چھُ علماء چھِ فرماوان جادوگٔری چھِ وٲحِد سُہ چیٖز یتھ منٛز نہٕ کٕہٕنۍ نفع چھُ اتھ منٛز چھُنہٕ کُنے قٕسمُک کانٛہہ نفع جادوگر چھُ پنٕنۍ زندگی ژھٕنان ضایہِ کٔرِتھ نفع چھُنہٕ اتھ منٛز وۄنۍ چھُ سوال یہِ جادوگر بنان کِتھ پٲٹھۍ چھُ اتھ چھُ طٔریٖقہٕ یہِ زن علماہو چھُ کِتابن انٛدر لیوٚکھمُت یہِ جادوگر کِتھ پٲٹھۍ چھُ جادوگٔری ہیٚچھان یہِ کِتھ پٲٹھۍ چھُ جادوگر بنان اتھ چھُ اکھ طٔریٖقہٕ یہِ چھُ پنُن نفس شیطانس برونٛہہ کَنہِ گِروی تھاوان یہِ چھُ پنُن نفس کٕنان شیطانس یہِ چھُ اِبلیٖس سٕنٛز عبادت کران یہِ چھُ شیطان سٕنٛز عبادت کران یہِ چھُ پنُن نفس أمِس کٕنان پنُن ایمان أمِس کٕنان نمبر اکھ نمبر زٕ ییٚلہِ أسۍ پنٕنۍ مردٕ چھِ قبرن منٛز دفن کران بعض علماء چھِ فرماوان یِم چھِ روتلہِ گٔژھِتھ تِمن مردن ماز ژٹان سُے ماز کھٮ۪وان امہِ سۭتۍ تہِ چھِ یِم جادوگٔری ہیٚچھان یِم چھِ مردن ہُنٛد ماز کھٮ۪وان پتہٕ چھُ شیطان یِمن یہِ عمل وٕچھِتھ خۄش گژھان پتہٕ چھُ سُہ أکِس لۄکٹِس چیلس یِمن حوالہٕ کران گژھ ژٕ پکوے أمۍ سٕے سۭتۍ پتہٕ چھُ أسۍ أمِس صاحبس نِش گژھان پتہٕ چھُ یہِ دپان ہے ژےٚ چھوتا پھلٲنۍ دۄہ یِتھ پٲٹھۍ أسۍ چھِ دپان ہے یہِ چھُ شریعت زانان خبر پتہٕ شریعت زانان برونٛہہ حالانکہِ سُہ چھُنہٕ معاملہٕ آسان امہِ سۭتۍ چھُ شیطان اکھ لۄکُٹ اکھ چیلہٕ آسان شیطانن أمِس اِبلیٖسن دیُتمُت شیطانن بٔڑِس شیطانن حوالہٕ کوٚرمُت لۄکُٹ اکھ چیلہٕ یِم لۄکچہِ لۄکچہِ خبرٕ چھِ أمِس سُے ونان اسہِ چھُ باسان یُتھ قۄدرت تہِ چھُنہٕ کٕہٕنۍ یہِ چھُ مردن ہُنٛد ماز کھٮ۪وان نمبر ترٛےٚ یِم چھِ پانے نجاست کران پانے کھٮ۪وان یِم چھِ نجاست تہِ کھٮ۪وان
أم زر يشيم جادو قربان يتاي بوت يمش خوني حازة سيد قرآن مجيد لخن يمش غند خون سيد قرآن مجيد لخن أم پتشي أكس بڑي سيكس صفحس پت لخن پتشات لقر سفتل بناون أم پتشي بوت استوان تال برنج سيد تاسد اور پتشي بوت خرال لاغر پتشي شیطان غسن يمن يه عمل وشت خوش اور ان پچھو ایکس چیلا سیمن حوال کر یت پچھ یم جادوگری ہش ات بی تی کیا طریق کیم کت پچھ جادوگری ہش یم چھ گفن گارن مز بیہن کرن اکثر پسند روت لی گسن گوبے ات چھ وارا طریق و یت پچھ یم جادوگری ہش الائی چھ جادوگری کا یم پیغمبر چشم کر متاثر یم رسول کریم علیہ السلام جسم مبارک پر متاثر تون دماغ پر متاثر الائی کیا چھ الائی چھ شریعتن دت علاج شاد امام ابن تیمیہ رحمہ اللہ فرماوا دبن علاج شاد قرآن مجید جس نے اس پڑھنی چیز سانی پرت ایکس پرابلم چھ سولوشن قرآن مگر قرآن چھ نس پڑھ اخبار پڑھو اس فیس بک پڑھو اس واٹس اپ وغیرہ اتھ پٹھ چھ دوس راتس آسنی قرآن پڑھو نہ از قرآن چھ پڑھنی ضرورت قرآن چھ علاج قرآن مجید اس مز یم تی آیت سحرس پٹھ چھ اور یم آیت توحید اس پٹھ چھ قرآن چھ گڈ سوری توحید مگر یمن آیتن مز توحید واضح بیان کرن تم آیت پڑھیو پنس گرس مز جادو اس گسی علاج ات سحرس گسی علاج بیا چھ مسلم اس اندر دعا اخ مذکور یت پڑھیو امس پٹھ یم سحر گومت اس دعا چھ اللهم اخرج عنه الشیطان اللهم اخرج عنه الشیطان یہ دعا تی پڑھیو تریم علاج شاد ابن تیمیہ رحمہ اللہ فرماؤن دبن صرف ازو آیت القرسی پڑھن اشو فرض نماز پڑھن بالخصوص من زیادہ اہل الحدیث فرض نماز پڑھ ام پتھن اس مسنون ازگار تی پڑھن کیا تھود وطن سنت پڑھن تی نیرن وانچن آگ جماعت سنت تی پڑھن دبن سنت تیشن ضروری سنت تیشن ضروری کیا تمو کا کنٹیکسٹ اس من جو سنت سمجھمت اللہ تعالی شو بہتر جان شاید چھ تم سمجھن سنت گو ہو ما یصاب علی فعل ولا یعاقب علی ترک سنت اگر کرو تو اکٹ عمل کرو ثواب اگر تراو بنا تی کھسن اشو وشن کہ صحابو چھ ات تناظر اس من جو سنت سمجھمت تمو چھ ات کنٹیکسٹ اس من سنت سمجھمت اگر تمو سمجھمت چھ ولن گڈ اگر نہ سمجھمت چھ تیل چھ ت کنٹیکسٹ اس من سنت سمجھن یت من ابو بکر صدیق ان سمجھ رضی اللہ تعالی آیت الکرسی پڑھو ابن تیمیہ رحمہ اللہ شکر من صرف پڑھو آیت الکرسی امس پڑھو امس سحر گو متاسی اللہ تعالی دی امس امنش نجات یہ تھی پڑھ اگر کیوں سے باسن آسی گرس من شاید بیچینی بے سکونی اشتو سحر اومد کرن امس شو علامہ دیمون علاج امی خطر دپن امس پیزی میٹنگ کڑی نیبر امس پی سوری مکان چھلو کیا ازی بیز اوقاتن چی جن سحر انن یشمیز غری کنجا یکون اسون اسمز کھٹت تھاور أمي شو بہتر علاج أمي خطر يتو جي غري سوري بستر تو أم پت چھل سرسي مكانس اگر کن جائي سحر تھونا آسي آمد أمي اثر غسي زرگل يتاي پوٹ پنس غرس من شو سورة البقرة پڑھنك احتمام محمد الرسول الله صلى الله عليه وسلم فرمو يوس صاحب پنس غرس من شو سورة البقرة پڑھن تم سنس غرس من شو شیطان دخل غاسد تم سنس غرس من شو شیطان دخل یلی مو جادو گرو راز تراوی موسی علیہ الصلوۃ والسلام اس باسی یم پکمن سرا موسی علیہ السلام اس گابرو دل اللہ تعالی ان منس موسی سجد میون پیغمبر سے کیا اتس کیا عرض کر رب میں شو اس اتس کیا ربن دوبن سراو ی پنن اس پتھر یل موسی علیہ الصلوۃ والسلام نا سترو پتھر قران مجید چکرن بیان اد بنو از دہ بول سرو بنو وت یم یم لکٹ سرا پس یم رزن بنیمت أمي آزدهان ننگلائيهم سري صرف يعني أمي آزدهان يم سري صرف ننگلائي قرآن مجيد اسمان چھو رب فرمان وَأُلْقِي السَّحَرَةُ سَاجِدِينَ قَالُوا آمَنَّا بِرَبِّ الْعَالَمِينَ يم سري جادو گر گئی موسى علیہ السلام اس بروح کن ام پت کروح موسى علیہ السلام اس سجده کہ زمن طور یمن جادو گرن فکری یہ اسی ہو تو جادو یہ موسیٰ علیہ السلام و سلامن ہو تو شن جادو تو شن جادو کی یہ جی پھرک جادو اس تو موجزس جادو گری شن دور ہے سمجھے ون مگر موجز شن فکر تارا یہ جی پھرک بعض علماء شن جادو اس تو موجز شن پھرک مطلب کیا ڈیفرنسز بیان کر جادو اس تو موجز شن یہ ہوئی پھرک نمبر آخ جادو چھ ہشن ایون موجز چھن ہشن ایون یہ شاسن من جانب جادو چھ ہشن ایون موجز چھن ہشن ایون
نمبر اکھ نمبر زٕ جادوگر ییٚلہِ یژھِ تیٚلہِ ہایہِ پنٕنۍ جادوگٔری تیٚلہِ ہایہِ پننہِ جادوگٔری ہِنٛدۍ کرتو ییٚمہِ ساتہٕ یژھِ تہِ تمہِ ساتہٕ پیغمبر ییٚلہِ یژھِ موجزٕ ہاوُن ہایا نہ پیغمبرس چھُنہٕ موجزٕ ہاوُن پننِس اختیارس منٛز وٕچھو مِثال کیاہ چھِ موسیٰ یا حضرت یعقوب علیہ الصلوۃ والسلام یعقوب علیہ الصلوۃ والسلامس نیوٗ پننیو نیچویو یوسف علیہ الصلوۃ والسلام مشورن دوٚپُس أسۍ نِمہون یہِ کھیل کوٗد کرنہٕ خٲطرٕ تمہِ پتہٕ ترٛووُکھ یوسف علیہ الصلوۃ والسلام چاہس منٛز کٔژتام میٖل دوٗر کنانس منٛزٕے أتھۍ شہرس منٛزٕے آو یوسف علیہ السلام أکِس کِہرِس منٛز ترٛاو مگر یعقوب علیہ الصلوۃ والسلامس لٔج نہٕ خبرٕے میون لۄکٹہِ جِگر یوسف علیہ الصلوۃ والسلام کتہِ طویل مُدتس پیٚیہِ یہِ جُدٲیی برداش پتہٕ ییٚلہِ بٲے گٔیہِ مِصر اناج اننہٕ خٲطرٕ مٲلِس اوس چشمن بینٲیی کم گٔمٕژ یوسف علیہ الصلوۃ والسلامن کوٚر پنُن پان تِمن برونٛہہ کَنہِ ظٲہِر دوٚپنکھ بہٕ چھُس یوسف علیہ السلام تِہنٛز غُربت وٕچھِتھ تِہنٛز حالت وٕچھِتھ تِہنٛز بدحٲلی وٕچھِتھ تِمو دوٚپُس بابہٕ صٲبس چھُ چشمن گاش گوٚمُت چٲنِس فِراقس تہٕ جُدٲیی منٛز کم یِمو تُج پنٕنۍ قمیٖض مُبارک تہٕ دِژہکھ دوٚپہکھ گٔژھِو یہِ دِژیو بابہٕ صٲبس یہِ ترٲیزیو تٔمۍ سٕنٛدِس رویس پٮ۪ٹھ اللہ تعالیٰ لوٹایہِ تٔمِس چشمن بینٲیی یِم درٛایہِ مِصرٕ پٮ۪ٹھ ساسہٕ بٔدۍ کِلوٗ میٖٹر چھِ گیپ اتھ ساسہٕ بٔدۍ کِلوٗ میٖٹر چھِ مُسافت یعقوٗب علیہ الصلوۃ والسلام چھُ کنعانس منٛز بِہِتھ پننٮ۪ن أنٛدۍ پٔتۍ لوٗکن ونان مےٚ ہسا چھُ یوسف علیہ الصلوۃ والسلام سٕنٛدِ جسمُک خۄشبوٗ گژھان محسوٗس امہِ برونٛہہ ٲسۍ پننِسٕے شہرس کِس کِہرِس منٛز خبرٕے ٲس آز ٲسۍ ساسہٕ بٔدۍ میٖل دوٗر خۄشبوٗ گٔے تِہنٛز پیغمبرس چھُنہٕ موجزٕ ہاوُن پانس تام آسان جادوگر ییٚلہِ یژھِ جادوگری ہاوُن سُہ ہایہِ پیغمبر ییٚلہِ یژھِ موجزٕ ہاوُن ہایا نہ پیغمبر ہایہِ تیٚلے موجزٕ ییٚلہِ تٔمِس اللہ تعالیٰ اِختیار دی ژٕ ہاو موجزٕ توٚتام ہیٚکہِ نہٕ ہٲیِتھ توٚتام ہیٚکہِ نہٕ موجزٕ ہٲیِتھ ترٛیِم بٔڑ فرق جادوس تہٕ موجزس منٛز جادوس منٛز چھُنہٕ حقیٖقت ٹرانسفارم گژھان کینٛہہ یہِ چھِ عام کَتھ سمجھ موجزس منٛز چھُ حقیٖقتٕے ٹرانسفارم گژھان یعنی حقیٖقتٕچ ٹرانسفارمیشن چھُ موجزس منٛز گژھان جادوس منٛز چھنہٕ گژھان امِچ مِثال جادوگر چھُ أکِس بچس انان یہِ چھُ أمِس کلہٕ تُلان تھوٚد تلوارِ سۭتۍ کیاہ حقیٖقتس منٛز چھا یہِ بچس کلے تھوٚد تُلان یہِ چھُ سانٮ۪ن چشمن لگان دونٛکھٕ حقیٖقتس منٛز چھُنہٕ یہِ کلہٕ تھوٚد تُلان کیازِ حقیٖقت گژھِ نہٕ جادوس منٛز ٹرانسفارم کینٛہہ یِتھ پٲٹھۍ موسیٰ علیہ الصلوۃ والسلامس برونٛہہ کَنہِ جادوگرو رزٕ ترایہِ تِم بنے سرف کیاہ تِم بنے یا واقعی سرف نہ تِم آسہٕ رزٕ موسیٰ علیہ الصلوۃ والسلامس گوٚو چشمن پٮ۪ٹھ اثر جادو تٔمِس باسے تِم پکوٕنۍ پتہٕ ییٚلہِ موسیٰ علیہ السلامن آسرو پتھر تتھ بنیو آزدہ کیاہ تتھ بنیووا حقیٖقتس منٛز آزدہ تتھ بنیو بے شک حقیٖقتس منٛزٕے تی توٚر جادوگرن فِکرِ تَوے کوٚر تِمو سجدٕ حضرت موسیٰ علیہ الصلوۃ بیٚیہِ ووٚنہس قالوا آمنا برب العالمین اے موسیٰ أسۍ چھِ ایمان انان حضرت رب العالمین ییٚلہِ فِرعونن وٕچھ جادوگر تہِ موسیٰ علیہ السلامس سجدٕ کران فِرعونن سونٛچ مےٚ اَنیو قوم بُلٲوِتھ مےٚ دَپیو قومس بہٕ دِمو تۄہہِ ثٲبِت کٔرِتھ موسیٰ علیہ الصلوۃ والسلام چھُ جادوگر مگر ییٚتہِ گٔے سٲری گیم اُلٹہٕ ییٚتہِ چھِ جادوگرٕے سجدٕ کران حضرت موسیٰ علیہ الصلوۃ والسلامس فِرعونو تیشس لایہِ قرآنِ مجیٖد کِس نٔیمِس پارس منٛز چھُ رب ونان أمۍ ووٚن یِمن جادوگرن دوٚپنکھ وۄنۍ آو مےٚ سمجھ یہِ کیاہ گیم چھِ اصل یہِ کیاہ کھیل چھِ اصل یہِ چھُو تۄہہِ بوٚڑ جادوگر تُہۍ چھُو حظ لۄکٕٹۍ جادوگر تۄہہِ چھُو رٔلِتھ مِلِتھ ساروٕے مےٚ خٕلاف یہِ سٲزِش کٔرمٕژ مگر تُہۍ تھٲیِو بوٗزِتھ لَأُقَطِّعَنَّ أَيْدِيَكُمْ وَأَرْجُلَكُمْ مِنْ خِلافٍ ثُمَّ لَأُصَلِّبَنَّكُمْ أَجْمَعِينَ دوٚپنکھ تۄہہِ چھُو باسان فِرعون ترٛایہِ تُہۍ یِتھٕے پٲٹھۍ یَلہٕ نَرِ تہِ ژَٹہو زَنٛگہٕ تہِ ژَٹہو اَمہِ پَتہٕ لَٹکاوہو کَتھ سۭتۍ کُلِس سۭتۍ تَمہِ پَتہٕ دِمہو جِسمَس تُہٕنٛدِس میٚکھ اَتھ کُلِس سۭتۍ علما چھِ فرماوان اَمہِ کھۄتہٕ سخت اِزا ہیٚکہِ نہٕ دُنیٲوی اعتبار ٲسِتھ أمۍ ووٚن یِمن دوٚشنۍ ژَٹہو نٔر کھووُر ژَٹہو زنٛگ یا ژَٹہو دوٚشنۍ زنٛگ تہٕ کھووُر ژَٹہو نٔر بیٚیہِ لَٹکاوہو کُلِس سۭتۍ میٚکھ دِمہو اَتھ کُلِس سۭتۍ تُہٕنٛدِس جِسمَس یہِ کوٗتاہ خطرناک اِزا چھُ مُمکِن چھُ فِرعونن سُنٛد یہِ سزا بوٗزِتھ گٔے جادوگر أتی وَنٕنۍ ہَتہٕ حظ اَسہِ گٔے غلطی أسۍ چھِ بیٚیہِ تٔتھۍ قدیٖمَس پٮ۪ٹھ یَتھ پٮ۪ٹھ ٲسۍ أسۍ چھِ تٔتھۍ طٔریٖقَس پٮ۪ٹھ اَمہِ برونٛہہ یَتھ طٔریٖقَس پٮ۪ٹھ ٲسۍ مگر عقیٖدہ توحیٖد ییٚلہِ اَکہِ لَٹہِ أکِس اِنسانَس چھُ دِلَس منٛز دٲخٕل گژھان أمِس چھُ اَمہِ توحیٖد سۭتۍ قوت یِوان
أمش أم توحيد سيد أزمت يوان زمينك يا ده منت برايس يما جادوغر موسى عليه السلام وسلام اسخلا مگر ده منت بات يليما ربس بيت ايمان اون ربسون توحيد كروك دلس مز داخل ايماني قوت گئي دلس مز داخل يسخت سزح بوزن پتشيم فرعون اسوانن اي فرعون تو چوكوانن بطاط هو نڈت زنگ بيلت کا هو يتكولي سي ياد تو اشي سوري سزح قبول اشي سزح قبول توحيد سے چھ یہی قوت دی ونے کس انسان توحید چھ یہی قوت یہی غیرت بخشے لے کس انسان یس قوت غیرت اس موحدن اندر چھین یم نہ دعوے دار موحد چھ اس موحد اسنک دعوا کرن پر چھ اس توحید پرست سچ سچ الگ کات چونکہ اس چھ دعوا بڑ کرن مگر یہ اس پنن حال چھ نہ وچھن اس حمام میں ہم سب ننگے ہیں وی آل آر سیلنگ ان دی سیم بوٹ اشن باقیو نسبت فرق اشن فرق کن صرف چھ داوش فرق باقی چھ استتی یہ تم چھ تم تی رسمن اندر رواجن اندر بدعتن اندر خرافاتن اندر تمن تی سی سی چلن تمن تی بینکس سے لین دین تہن کاروبار تو سوری سودس پہ سون تو سوری سودس پہ سون لین دین تی بینکس سے تی سون ڈیلنگ وی سوری سودس پہ تمن تو اس چھن زیادہ فرق یہ ونے میں اتر بڑگٲمس مز تہ توہہ تہ ونہو مے دپ اس چھ فرق اس چھ صرف یہ لڑائی جھگڑ اس چھ صرف ممبرس تام محدود سال ٹائم پہ چھ اس یکوٹے ساری نمبر اکھ نمبر زٕ یل ہنفی یس چھ آسان سی سی لون کڑن یہ اہل حدیث تھون گارنٹر یل اہل حدیث چھ آسان سی سی لون کڑن یہ تھون ہنفی یس گارنٹر یہ سسٹم چھ یتھے پٹ پکن مگر لڑائی چھ صرف ممبرس پہ بس لڑائی چھ صرف زبان سے یہ چھ لفظی سو جنگ اکھ باقی چھ نہیں باقی چھ کہین توحید چھ یہ قوت کس انسان دی جادوگر دپن ژٹ نڑی تہ زنگ تہ مگر ون تراون اس رب سن توحید کہ توحید یہ اکلٹ چھ نہ دلس مز داخل گژھن یہ دلس روشن کرن سانن دلن چھ انی گٹ سانن دلن اندر چھ تاریخی سانن دلن من چھ ظلمت اس کہ چھ توحید راس گم دلس مز یہ یہ توحید دلس مز راس گس یہ سنی دلس مز چھ دلس روشن کرن یہ توحید یہ چھ نور یہ نور داخل گسن پت چھ ظلمت دور گسن جادوگر ون ربنا افرغ علینا صبرا وتوفنا مسلمین رب عزت اذیت اس پر دے صبر بے توس مسلمانو اندر استو رب العالمین فرما بردار ون سبحان اللہ اور ام پت انی مو ایمان موسی علیہ الصلوۃ والسلام تو بیم جادوگر سند یہ معاملہ وچن پتہ ون فراون ات سرسی جمع دپن یاد تھزو تہ شا باسن فراون ترائی تو یتھے پٹ یل تو تھزو یاد بش زانن لیفسدو فی الارض ویزرک وعالحتک بشوس یہ زانن تو شو یت زمین اس پٹ فساد تلن یہ موسی علیہ السلام اس ونن بش زانن تو شو فساد تلن بیرلی یم جادوگر چس تو شو فساد تلن یت زمین اس پٹ ام تل پر فکری پرت دورس من چھ توحید بیان کرن باسن لوکن یہ گو فساد بیان پرت زمانس من یل نفر چھ توحید کرن بیان امی چھ بیاکھ ون چھ کیا چھ فساد پھل ارد تلن چھ کیا چھ زمینس پٹ فساد تلن پرت زمانس من چھ پوز بیان کرن باسن بیس گو فساد تلن یہ چھ فساد آس یہ چھ فساد آس پھراونن دپن بتراو ہو نو تئی کی تئی کرہوس بہ نظر انداز بے کریو مین معبود نظر انداز اخ کرک بہ تہد بچہ قتل بیم تہد خاتون چھ تم کرک منڈ اور تم پت بناوک تم پن لونڈی تہ خادمہ دپن یل موسی علیہ الصلوۃ والسلام یہ بوز بے یہندو ساتھی یم گئی پریشان یم آئی موسی علیہ الصلوۃ والسلام اس نش ای موسی علیہ الصلوۃ والسلام فرعون چھ ونن اخ کرک تہد بچہ قتل بیم تہد زن چھ تم کرک منڈ بے بناوک پن خادمہ یہ غورت سنس چیلنج اس کیا کرو موسی علیہ السلام تو وسلام ونت زی چیز کر حق بیان یہ نصیحت چھ تہند تمام خاطر کیا فرمو حق قال موسی لقومه استعینوا بالله واصبروا موسی علیہ السلام تو وسلام فرمو زی نصیحت کر حق فرمو جذباتن مز گسنی شن ضرورت جذباتن لائنی نشن ضرورت بو ونو تے اخ سہل علاج نمبر اخ تو منگیو مدد ذات ذوالجلال حضرت اللہ جل تو منگیو اللہ تعالی اس مدد ایشو اخ نصیحت می دویم وصبرو بے کریو اخ مصیبت اس پر تو صبر اس پر کریو صبر بس یہ میں نصیحت کرو اخ منگیو رب اس مدد
بیٚیہِ کٔرِو مُصیٖبتَس پٮ۪ٹھ صبر. اِنَّ الْأَرْضَ لِلَّهِ يُورِثُهَا مَن يَشَاءُ مِنْ عِبَادِهِ. یہِ زٔمیٖن چھَنہٕ پھِراونَس حظ، نہ چھِ یہِ کٲنٛسہِ ظٲلِم بادشاہ سٕنٛز. ییٚمِس زٔمیٖنُک وٲرِث چھُ ذاتِ ذُلجلالِ حضرتہِ، یہِ زٔمیٖن چھُ رۄب سٕنٛز مِلکیت، سُہ چھُ ییٚمہِ زٔمیٖنُک وٲرِث تٔمسٕے بَناوُن یُس مُتَّقی تہٕ پَرہیزگار. رۄب چھُ پَرہیزگارَس ییٚمہِ زٔمیٖنُک وٲرِث بَناوُن. رسول کریم علیہ الصلوۃ والسلام چھو پتہ یہِ آیت کر پٔر؟ ییٚلہِ مُسَیلِمہ قَذَّابَن نبی علیہ السلامَس خط لیوٚکھ. مُسَیلِمہ قَذَّاب اوس اکھ اَبزور، اکھ ملعوٗن، اکھ شخص اکھ یُس نبوتُک دعوا اوس کران رسول کریم علیہ السلام سٕنٛدسٕے زمانس منٛز. تٔمۍ لیوٚکھ نبی علیہ السلامَس خط، دوٚپنس اے محمد صلی اللہ علیہ وسلم، نبوتس منٛز چھُ سے ژےٚ بہٕ شریٖک کرناوُن. یُس یہِ بارِ نبوت ژےٚ اللہ تعالیٰ ہن حوالہٕ کوٚرُے، یہِ کارِ نبوت حوالہٕ کوٚرنے، اتھ منٛز چھُسے ژےٚ بہٕ شریٖک کرنہٕ آمُت. یعنی ژٕ چھُکھ نبی تہٕ بہٕ تہِ چھُس نعوذ باللہ نبی. عربٕچ نٮ۪صف زٔمیٖن چھِ چٲنۍ تہٕ عربٕچ نٮ۪صف زٔمیٖن چھِ. یہِ لیوٚکھ مُسَیلِمہ قَذَّابَن خط. وٕچھِو پیغمبرن کیاہ لیوٚکھ واپس جواب. الفاظو تلٕے چھُ فِکرِ تران پیغمبر کُس چھُ تہٕ ابزور. نبی کریم صلی اللہ علیہ وسلم لیوٚکھُس، مُسَیلِمہ نہ چھِ یہِ زٔمیٖن چٲنۍ تہٕ نہ چھِ یہِ زٔمیٖن. اِنَّ الْأَرْضَ لِلَّهِ يُورِثُهَا مَن يَشَاءُ. أمِس زٔمیٖنُک وٲرِث چھُ ذاتِ ذُلجلالِ حضرتہِ، یہِ نہ چھِ چٲنۍ تہٕ نہ چھِ. موسیٰ علیہ الصلوۃ والسلامن ووٚن پَنٕنٮ۪ن ساتھِیَن، مہ گٔژھِو پریشان، مہ یِیِو جذباتن لاینہٕ، مہ گٔژھِو غمگیٖن، اکھ مٔنگِو رۄبَس مدد، بیٚیہِ کٔرِو صبر. یہِ زٔمیٖن چھُ رۄبہٕ سٕنٛز، سُہ بَنایہِ مُتَّقِیَن تہٕ پَرہیزگارنٕے ییٚمہِ زٔمیٖنُک وٲرِث. علماء چھِ اَمہِ تَلہٕ اکھ اہم نۄقطہٕ لیکھان، مُفَسِر لیکھان، دَپان کُنہِ ساتہٕ ییٚلہِ کیٚنٛہہ لوٗکھ چھِ غٲلِب یِوان اور تِہُنٛد ظُلُم چھُ حدٕ کھۄتہٕ زیادٕ بَڑان، اللہ تعالیٰ چھُ یقیٖنَن پَتہٕ کٲنٛسہِ موسیٰ پٲدٕ یُس تَتھ ظُلمَس خِلاف چھُ کھڑا، یُس تَتھ ظُلمَس خِلاف چھُ علم کھڑا. لِہٰذا کٔرِتھ پَزِ نہٕ پریشان گژھُن کیٚنٛہہ، اَسہِ پَزن اللہ تعالیٰ ہَس دُعا کَرٕنۍ، اَسہِ پَزِ اللہ تعالیٰ ہَس نُصرت منٛگٕنۍ، اَسہِ پَزِ صبر کَرُن. بہار ہایہِ پَرہیزگارنٕے ذاتِ ذُلجلالِ حضرتِ اللہ جل شانہُ جل ذِکرہ. اَمہِ پَتہٕ چھُ أتھۍ نٔیمِس پارَس منٛز گۄڈٕ شعیب علیہ السلام سٕنٛدِ قومُک تذکِر، پَتہٕ موسیٰ علیہ السلام سُنٛد تذکِر، اَمہِ پَتہٕ چھُ اللہ تعالیٰ بیٚیہِ اَکہِ بٔستی ہُنٛد تذکِر کَران یۄس بٔستی مدینَس تہٕ تورَس درمیان ٲس، اَتھ ٲسۍ ایلا وَنان اَتھ بٔستی. رۄب چھُ اَمے ایلا بٔستی ہُنٛد تذکِر کَران. رۄب دَپان یۄس یہِ ایلا بٔستی ٲس، یِم اَتِکۍ روزَن وٲلۍ ٲسۍ، تِہنٛدِ معیشتُک دارو مدار اوس گاڈٕ رَٹنَس پٮ۪ٹھ. یعنی یِم ٲسۍ سٲری گاڈَن ہُنٛد کاربار، گاڈَن ہُنٛد کاربار کَران. یہِ چھُ کاربارٮ۪ن ہٕنٛدِ خٲطرٕ نصیحت. یِم ایلاہٕکۍ روزَن وٲلۍ ٲسۍ سٲری گاڈَن ہُنٛد کاربار کَران. یِمَن کُن سوٗز اللہ تعالیٰ ہَن پیغمبر. پیغمبرن ووٚن یِمن، اللہ تعالیٰ چھُو تۄہہِ اِختیار دِوان ہفتہٕ کِس ہفتس رٔٹِو گاڈٕ، پرٛٮ۪تھ دۄہ رٔٹِو گاڈٕ، مگر بٹوارِ دۄہ چھُو نہٕ رۄبہٕ سُنٛد اِجازت گاڈٕ رَٹنَس. بٹوارِ دۄہ چھُو اللہ تعالیٰ دَپان گاڈٕ مہٕ رٔٹِو کیٚنٛہہ، باقٕے چھُو تۄہہِ سارنٕے دۄہن اِجازت، تُہۍ ییٖژاہ گاڈٕ یژھِو رَٹنہٕ تہِ تیٖژاہ گاڈٕ، تیٖژاہ گاڈٕ رٔٹِو. پیغمبرن ووٚن یِمن، یِمو دوٚپ پیغمبرس ٹھیٖک حظ چھُ، اگر اللہ تعالیٰ یژھان چھُ أسۍ رَٹو نہٕ بٹوارِ دۄہ گاڈٕ کیٚنٛہہ، أسۍ نہ حظ رَٹو، باقین دۄہن رَٹو. اللہ تعالیٰ ہن کٔر یِمن آزمٲیِش، کِتھ پٲٹھۍ چھُ رۄبہٕ آزماوان؟ رۄبا پَنٕنیو آزمٲیشو نِش دِ نجات. رۄب ییٚلہِ کٲنٛسہِ آزماونَس پٮ۪ٹھ چھُنہ یِوان، سُہ چھُ تِتھ پٲٹھۍ آزماوان، بَندَس چھُنہٕ فِکرِ تہِ تَران. اللہ تعالیٰ ہن کٔر یِمن آزمٲیِش، چوٗنٛکہِ یِمن اوس ہفتہٕ کِس ہفتَس گاڈٕ رَٹنَس اِجازت بٹوارِ دۄہ نہٕ. ییٚلہِ یِم بٹوارِ دۄہ ٲسۍ کۄلہِ بٔٹھۍ بٔٹھۍ پَکان، دٔریاو بٔٹھۍ بٔٹھۍ پَکان، یِم ٲسۍ بٹوارِ دۄہ ساروی کھۄتہٕ زیادٕ گاڈٕ لَبان دٔریاوَس منٛز. یہِ ٲس آزمٲیِش. ییٚلہِ یِمو بٹوارِ دۄہ ساروی کھۄتہٕ زیادٕ ٲسۍ یِم گاڈٕ لَبان بٹوارِ دۄہ، یِم گٔے پریشان. یِمو دوٚپ ہے عام دۄہن چھنہٕ ییٖژاہ گاڈٕ کھسان کیٚنٛہہ ییٖژاہ گاڈٕ بٹوارِ دۄہ یَتھ کۄلہِ کھسان، یَتھ دٔریاوَس کھسان چھِ. یِمو کیاہ کوٚر؟ یِمو کٔر نہٕ ڈایریکٹلی براہ راست کٔر نہٕ یِمو یہِ حرام کٲم، یِمو کٔر نہٕ براہ راست یہِ حرام کٲم کیٚنٛہہ، یِمو گوٚڑ اَمہِ خٲطرٕ ہیٖلہٕ، یِمو گوٚڑ ہیٖلہٕ اَمہِ خٲطرٕ. ہیٖلہٕ چھو پَتہ کیاہ گوٚڑُکھ؟ یِمو بَنٲے کۄلہِ نزدیٖک، بَنٲے یِمو لۄکٕٹۍ لۄکٕٹۍ کھۄڈ، گاڈٕ بَنٲے یِمو. ییٚلہِ بَٹوارِ دۄہ گاڈٕ آسہٕ کۄلہِ کھسان، یِم ٲسۍ یِمن گاڈن اَنان، یِمنٕے کھۄڈن منٛز ٲسِکھ بنٛد، پَتہٕ ٲسۍ نہٕ بَٹوارِ دۄہ رَٹان کیٚنٛہہ، پَتہٕ ٲسۍ آتھوارِ دۄہ گژھان تہٕ اَمہِ پَتہٕ ٲسۍ یِمن گاڈٕ. مےٚ چھُ منٛزٕ تران ایلا بٔستی ہُنٛد تذکِر پٔرِتھ چھِ مےٚ فِکرِ تران یِمن چھُ کٲشرٮ۪ن ہُنٛدُے مِزاج اوس، یُتھ ہیٖلہٕ سٲزی ہیٚکہِ نہٕ کٲشرِس وَرٲے ٲسِتھ. یِمو بَنٲے کھۄڈ پَنٕنٮ۪ن زٔمیٖنن نزدیٖک،
بطوار دو يل غاد دريا واس خسن آس يمسي من خوڑن اندر کرن كر پتس آخ بار دو غسن تا اننس ريت هل غوري قوم غترن طبقن مز تقسيم شو نصيحت نوغام كيو تون دفاق پتی موسار بي علماء هاو تي آسي يم ستیج عظمت کرمز بایان ستیج وارا عزي يت کريو قدر يت ستیج والله اگر نا الله تعالى سندس دربار اسمن پرزگر تو سائر نيا اسم خوچو والله تعالى الله تعالى اس خوچو يت ستیج اس کريو رش يشو سو ستیج يت پر توحید و سونش يت سرسي علاقس يت سرسي شهرس روشن تو شو رج داري ميك محافظ ميك you are the protector تو شو protector يمي ستيج محافظ يمي ستيج ان الله تعالى کھڑا کرو اكس اكس پت پرسو يتسد کس وفا کرو مینو عزیزو قوم گو ترن طبقن مز تقسیم گورنوك طبق تم اسی مئی حیل ساز تم اتو بیشو جائز اچھن پروائی اس کے چھو بٹوائر دو گاڑ راتا أشيب بطوار دو يم قد ثمان كيرت خوڑن منز پچا اتوار دو راتن يوس هيل ساز اق جماعت يوس اق تب بياق تب غوص نمو دو چوپ کرن چو بہتر چوپ اي چو رب سنز يمو دو بہتر چو اسرزو خاموش نوانو همني کیا نوانو يم اسيو خوش گشت سوتي سوتي کاری يوس دو يم تب تريم تب غوص امر بالمعروف تن نحي ان المنكر کرن بور يندس دلس منز ايماني غارت اوس يمو دوب يمن هيل سازن سيدي سو يمو دوب ازگين چھپ کرن وے اسمن ہو بروکن یوتے کرن چھو یشو نہ جائز یشو نہ جائز يمو جٹل يم دوب ہے کہ تو یہ پانس باش تو تو کریو تی اسی پانس باش اس کرو تی اشن تو ہند مانو اشن تو ہند مانن کی دبن دوہ بنیو یلیم اک دو صبحن پت بیادار گسی ہے یلیم بیادار گسین یم ایلو ہے اما یہندن مکان من چھ عجیب و غریب آواز ایوان عجیب و غریب آواز چھ ہندن مکان من مزیون لوگ گئی پریشان ہیں یہ کیا یہ جو کارو مز آواز عجیب و غریب ہے یلی ہن مکان آئی کھولن یلیم درواز دار آئی کھولن اتی وشک اندر کن ایک طرف پنز بیہت بیک طرف سور بیہت قرآن مجید اسمن چھو رب فرماؤن وَجْعَلَ مِنْهُمُ الْقِرَدَةَ وَالْخَنَازِيرَ میں استمو مز بعض بنائمیت بندر تا بعض اسم بنائمیت سور احیل سازی تو شا پتا بندر تو سور کم اسمیت بناؤن بندر اس بنائمیت اللہ تعالی ہم تی انسان ہی نو جوان تی میں اس پنز امیت بناؤن یلی اللہ تعالی پنس کہر اس پر چیئے ون اللہ تعالی دی نجات تمیش یلی ہی نو جوان اس تمن بنائے اللہ تعالی ہم بندر تمن بنائے پنز اللہ تعالی ہم یم یہند بزرگ اس تمن بنائے اللہ تعالی ہم سور مفسرین چھ لکھن بڑ بزرگن کیا جائے سور بناو تمن تی بنائے اللہ تعالی پنزی تمن آئی سور ایم موجو بناو نتی کیا جی تمن اس وچھن سن جوان چھ غلط کرن مگر تمن اس نے یمن پرزگر کرن تمن اس نے پرسن یمن زیوٹ وچھ غلط تی گاسن پت گز خاموش دبی یشن پرواشن کیا نبی یشن جائز یشن جائز کی تموس پنن جوانن وشن سرے عام غلطی کارا تموس نو ٹوکن تمن اد غلطی پٹ اللہ تعالی ہن بنوی اوئی تمن بزرگن سور بنوی اللہ تعالی ہن اللہ تعالی ہن بنوی عبرتک نشانی رب بچین یت جماعت اس امنش رب بچین یت امت اس امنش امین یا رب العالمین یتے پرچ ام پت اخ بیا اخ کوما وتمت بیا اخ کوما وتمت یم لوکن ہن مال اس حرام طریقے سمیٹ یم لوکن ہندس مال اس حرام طریق قبضہ کیاز آز چھ اسمس بیجا لالچ آمز بارا بیجا لالچ اسمس یہ چھ نفر شنگن کال یہ چھ صبح نپن بگوسس کرور پتی آس یہ چھ یہ کوش مز آسن بکت من گس ہمس برون یہ چھ یہ کوش مز آسن بکت من گس پھلن رشتہ دار اس برون زہن چھ نس یہ کوش مز پھلن چھ عملن مز سان خود برون بکت من گس ہمس بکت من گس ہمس برون یہ پھ صحابہ ان اس عمل ہند اس مام رسم اس من کمپٹیشن لگا زہبا اہل الدسور بالاجور غریب صحابی ایا گو در خدمت رسول اللہ صلی اللہ علیہ وسلم عرض کرو کہ مہازم امیر صحابی شی یہ مہاز گے سر نیکی سمیٹن اس روز نے نیکی کی نبی علیہ السلام فرمو کیا ہے یصلون کما نصلی و یصومون کما نصوم و یتصدقون بفضول اموالهم اس حال شی نماز پڑھن اس غریب صحابی امیر تی شی نماز پڑھن اس حال شی روز تھون امیر تی شی روز تھون اس شی جہاد فی سبیل اللہ کرن امیر صحابی تی شی کرن مگر یمن چھنا اللہ تعالی ہن مال اس اندر سب کد دس مس یم شی مال خرچاون رب سندن واتن مس اس شن مال اس تے خرچا ہو یم چھ نیکی من سائن خود برو
رسول الله صلى الله عليه وسلم يلي من صحابيين هن تعرف وش فرمي تويد مهو استيوت نسكت تويت ويتو تهندن تهندس كمال سويتو تهندن رسول الله صلى الله عليه وسلم فرمك تو يزو پڑن سبحان الله پڑن شو صدق تو يزو پڑن الحمد لله پڑن شو صدق تو يزو پڑن الله اكبر پڑن شو صدق تو يزو پڑن لا اله الا الله پڑن شو صدق وامر بالمعروف صدق تو يزو نیکی هون حکم دیون یت شو صدق ونهی عن منکر صدق تو يزو لوک بروی نش رکاون یت شو صدق وفي بزء احدكم صدق تو يزو پن گرواین ضرورت پور کرن یت شو صدق یمن تو کی نسکا پتیل صحابو یم غریب وہ پر عمل کر ہمو امیرو تلو ج عمل کرے یم ائی یا رسول اللہ صلی اللہ تو ہز دتا واس نس اس وا تھو دینس کمالس مگر تیمو تلو ج عمل کرے رسول کریم صلی اللہ علیہ وسلم فرموک ذالک فضل اللہ یوتی یشمن تم سن فضل یم اس پر سو شامل حال تھائت اس مزای بیجا لالچ تیمو اس یتن اخرت کس معاملس مس پانو نے کس سخت کمپٹیشن کرن عملن ہنگس معاملس مس تقو کس معاملس مس ایمان کس معاملس مس کس سخت کمپٹیشن کرن اش دنیاوی لحاظ کمپٹیشن ام بنو اخ دکان ب بناو ز ناز امینا یہ گڑ میں شامل ام کو زبردست گڑ ام بنو اخ منزل مش ز منزل بناو اش دنیا ہس پتہ لگی اور اس پھاٹنا یہ دنیا اس کے لیے تت پوائنٹ گرک اس تر نے فکر کہنی نہ سمجھ اس کت پوائنٹ گسو گرک کے دنیا اس مس اس مزائی بیجا لالچ یہ چھو اخ نفر آسن پانا امس آسن ربن وارا سوزمت تم باوجود چھ پنس غریب بھائی ظلم کرن کھیا زمین منز کرس قبض کن رسول کریم علیہ السلام فرمو یم شخصن پنس مسلمان بھائیس منز باشتس برابر منز اتس برابر زمین کے ظلمن منز باشتس برابر منز اتس برابر پنن منز ات وزو یور گژھ یہ یہ زمین کو سکھے قیامت کے دو تراوی ستن زمینن ہن توکن ال اللہ تعالی یہ میں انجو سدی چھنا بیرن خانن آسن ملوینن خانن آسن تے تم اگر یہ حدیث وچھن تے تمن خود بچن تے تمن کیا بنتے یہ اس بستیا اخ یہ مس لوکن ہن مال ناجائز طریقے سے مسبیٹا ایک دو یلم صبحن پے بیا دہر گئی اللہ تعالی ان پر تور یمن پر کھڑا سبحان اللہ رب اس کیا قدرت ربن کر پورے یمن پر سورے کھڑا یمن باسو یہ پہاڑی اس پٹ میں لائن تے اس گسو حالات یم ون اللہ تعالی اس احسان رب اش توب امید یم دم چھ توب امید دم چھ توب کر اللہ تعالی دین است توب توفیق اللہ تعالی تین جماعت السلام رب دین بوجت عمل کر توفیق واخر دعوانا ان الحمد للہ رب العالمین.